رسول کریم صلی اللہ علیہ وسلم، تِمن گوٚو پنُن نیٚچوٗ بٮ۪مار، تٔمِس اوس ناو حضرت ابراہیم رضی اللہ تعالیٰ عنہ۔ نبی کریم صلی اللہ علیہ وسلمس آسہٕ ژور کورِ تہٕ ترٛےٚ لڑکہٕ۔ کورِ واژ عمرِ تہٕ تِمو کوٚر نکاح تہِ، مگر یِم لڑکہٕ ٲسۍ، تِم گُزرے لۄکچہِ عمرِ منٛزٕے۔ تِم زایہِ، کینٛہہ وقتہٕ خٲطرٕ روٗدۍ دُنیاہَس منٛز، اَمہِ پتہٕ درٛایہِ یِم دُنیا۔ انا للہ و انا الیہ راجعون۔ پتہٕ ٲسۍ نا اَوَے عربٕکۍ دِوان پامہٕ، دَپان ٲسۍ، اے محمد صلی اللہ علیہ وسلم، چون نسب نامہٕ پکہِ نہٕ برونٛہٕے، چون نسب نامٕے پکہِ نہٕ برونٛہہ، ژےٚ نے اولادٕے چھُے، ژےٚ نے لڑکے چھُے، ژےٚ بے اولاد تھووُکھ رۄبن، ژےٚ نے اللہ تعالیٰ ہن لڑکے سوٗزٕے، ژٕے چھُکھ ونان ژٕ چھُکھ پیغمبر، ژٕے چھُکھ ونان ژٕ چھُکھ رسول۔ پتہٕ سوٗز اللہ تعالیٰ ہن لڑکہٕ اکھ، تٔمِس اوس ناو ابراہیم رضی اللہ تعالیٰ۔ یہِ اوس لۄکٹُے، أمِس سۭتۍ اوس واریاہ زیادٕ محبت کران رسول کریم صلی اللہ علیہ وسلم۔ پتہٕ گوٚو یہِ لۄکچہِ عمرِ منٛزٕے بٮ۪مار۔ یہِ روٚٹ پننہِ کۄچھِ منٛز رسول کریم صلی اللہ علیہ وسلم۔ مول تہٕ نیٚچوٗ پننہِ کۄچھِ منٛز روٚٹُکھ۔ روایتن منٛز چھُ ملک الموت علیہ السلامن کوٚر أمۍ سُنٛد روح قبض۔ یہِ نیٚچوٗ گُزریو کۄچھِ منٛز، کۄچھِ مُبارکہِ منٛز گُزریو، کھۄنہِ منٛز گُزریو۔ نفعُک تہٕ نۄقصانُک طاقت نہٕ کٲنٛسہِ، خٲرُک تہٕ شرُک طاقت نہٕ کٲنٛسہِ سوائے رب کائنات۔ یہِ گُزریو کھۄنہِ منٛز۔ دپان عربٕکۍ آیہِ اتھ موقعس پٮ۪ٹھ، سردار قریش، یِم آیہِ اتھ موقعس پٮ۪ٹھ، کیازِ ییٚلہِ تہِ نبی علیہ السلامس کانٛہہ تکلیف اوس واتان، یِم ٲسۍ نہٕ یہِ موقعہٕ اتھٕ تراوان، یِم ٲسۍ مذاق بناوان۔ یِم آیہِ اتھ موقعس پٮ۪ٹھ، یِتھ پٲٹھۍ أسۍ چھِ پانہٕ ؤنۍ گژھان أکِس اکھ تعزیتس، أسۍ چھِ دِلجویی کران، أسۍ چھِ ہمدردی کران، أسۍ چھِ شفقت ورتاوان أکِس اکھ سۭتۍ۔ یِم تہِ آیہِ، کیٛاہ ووٚنُکھ؟ اے محمد صلی اللہ علیہ وسلم، اسہِ بوٗز تۄہہِ چھُو لڑکہٕ گُزریومُت۔ فرموکھ، صحیح چھُ بوٗزمُت۔ یِم لٔگۍ وننہِ، اصل گوٚوُے، جان گوٚوُے، وۄنۍ روٗدُے نہٕ ناو ہٮ۪نہٕ وول تہِ کٕہٕنۍ۔ یہِ بوٗز محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُنہِ ساتہٕ چھِ پننٮ۪ن ہٕنٛز کتھ دِلس زخمی کران۔ اتھ موقعس پٮ۪ٹھ گوٚو دِلہِ مُبارک مغموم محمد رسول اللہ صلی اللہ علیہ وسلمن۔ الفاظ مبارک درٛایہِ زبٲنہِ مبارک۔ یِم الفاظ بظٲہِر چھِ یِم باسان، الفاظ چھِ بڑٕ ہلکہٕ، مگر یِمن الفاظن اندر چھُ یوٗتاہ زیادٕ درد، یِمن الفاظن اندر چھُ یوٗتاہ زیادٕ، أسۍ ونو سۄ شدت، شدت دردُک احساس چھُ یِمو الفاظو سۭتۍ گژھان۔ کیٛاہ ووٚنہس؟ واللہ یا ابراہیم انا بک لمحزونون۔ قسم چھُم رۄبِ کائنات سُنٛدے، میانہِ گوٚبرٕ، از نے ژٕ ییٚمہِ دُنیا درٛاوُکھ، ژےٚ نے مغموم کوٚرُتھ پنُن مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲشِر پٲٹھۍ چھِ أسۍ کُنہِ ساتہٕ ونان، ییٚلہِ پنُن کانٛہہ عزیٖز گژھان دوٗر، أسۍ دپان، ہے، اَسہِ ہسا لٔج کمرس ژٔنٛڈ، ہے، دِل ہسا گوٚو زخمی، پریشان ہسا چھُ، سکوٗنٕے ہسا روو۔ یِتھی ہی لفظہ ؤنِکھ، واللہ یا ابراہیم انا بک لمحزونون۔ قسم چھُم رۄب سُنٛد، اے میانہِ گوٚبرٕ، از نے غمگیٖن کوٚرُتھ پنُن مول محمد رسول اللہ صلی اللہ علیہ وسلم۔ اولادس سۭتۍ محبت، یہِ چھُ فطری اکھ چیٖز۔ نوح علیہ السلامن وُچھ پنُن نیٚچُو، یہِ وُچھُن ژلان۔ پانہٕ چھُ نایہِ منٛز سوار، بیٚیہِ چھِ نایہِ منٛز تِم لوٗکھ سوار یِمو نوح علیہ السلامس پٮ۪ٹھ ایمان اوٚنمُت۔ نوح علیہ السلامس ژٔج شفقتن کرٛٮ۪کھ نیٖرِتھ، دوٚپنس، اے میانہِ گوٚبرٕ، وَلہٕ گژھ نایہِ منٛز سوار۔ وَلہٕ گژھ کتھ منٛز سوار؟ از میلی نہٕ نجات۔ یہِ لوٚگُس وننہٕ، دوٚپنس، اے ابا جان، بہٕ کھسہٕ بالہٕ تِہرِس پٮ۪ٹھ، بہٕ کھسہٕ پہاڑ چہِ چوٹی پٮ۪ٹھ، توٚت کوٚت کھسہِ آب؟ نوح علیہ السلامن دوٚپنس، گوٚبرا، یہِ چھُنہٕ عام سہلاب، یہِ چھُ رۄبہٕ سُنٛد عذاب۔ از کھسہِ پہاڑ کِس تِہرِس پٮ۪ٹھ آب۔ یِم تتہِ آسن نافرمان، تِمن تہِ ڈُبایہِ اللہ تعالیٰ۔ از میلی نہٕ نجات، نجات میلی ییٚتھۍ نایہِ منٛز، گژھ نایہِ منٛز سوار۔ دپان نوح علیہ السلام چھُ بچس سۭتۍ، اولادس سۭتۍ یہِ کتھٕے کران، لہرٕ آیہِ، آبٕچ لہر آیہِ، نوح علیہ السلام سُنٛد نیٚچوٗ نیوٗ أمۍ ڈُبٲوِتھ پانس سۭتۍ۔ نوح علیہ السلامس ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، میانہِ رۄبہٕ، یہِ چھُ میون نیٚچوٗ، یہِ چھُ میون عیال۔ ژےٚ چھُتھ مےٚ وعدٕ کوٚرمُت بہٕ بچاونے چون عیال۔ رۄبن کٔر تنبیہ پننِس پیغمبرس، دوٚپنس، اے نوح علیہ السلام، یہِ کتہِ ہیٚکہِ چانہِ عیال منٛز ٲسِتھ، أمۍ نہٕ ژےٚ پٮ۪ٹھ ایٖمانٕے اوٚنمُت اوس؟ مہ کر سُہ سوال ییٚمیُک نہٕ ژےٚ علم۔ ہرگاہ ژےٚ سُہ سوال کوٚرُتھ، نادانن منٛز کری شُمار ربِ کائنات۔ نوح علیہ السلامس گوٚو فوری طور پننہِ غلطی ہُنٛد اعتراف، سۭتی کوٚرُن توبہٕ اللہ تعالیٰ سٕنٛدِس دربارس منٛز، نٲدِم گٔژھِتھ مٔنٛجِن معٲفی در دربارِ حضرتِ اللہ جل شانہ۔ بیٛاکھ پیغمبر اوس یونس علیہ السلام، یہِ چھُس بہٕ تمہیٖد گنٛڈان، کتھ ونہٕ بہٕ پتہٕ۔ بیٛاکھ پیغمبر اوس یونس علیہ السلام۔ کُس اوس؟ یونس علیہ السلام۔ ییٚلہِ یہِ قوم ترٲوِتھ درٛاو، امہِ پتہٕ گوٚو جہازس منٛز سوار، طوفان آو، جہازٕ پھوٚٹ سمندرس، یونس علیہ السلام نینگلو گاڑِ۔ یہِ نینگلو گاڑِ۔ ییٚلہِ گاڑِ نینگلو، یونس علیہ السلامس گوٚو پننہِ غلطی ہُنٛد اعتراف، دوٚپُن، مےٚ پزِ ہا اللہ تعالیٰ سٕنٛدِ وحی پرٛارُن، مےٚ پزِ ہا رۄب سٕنٛدِس اشارس پرٛارُن، مےٚ کٔر جلد بٲزی، مےٚ پزِ ہا نہٕ قوم ترٲوِتھ نیرُن۔ یہِ چھُ مےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش، یہِ چھُ مےٚ اللہ تعالیٰ سٕنٛدِ طرفہٕ آزمٲیش۔ یونس علیہ السلامن ووٚن گاڑِ ہٕنٛدِس شِکمس منٛز، ییٚلہِ غلطی ہُنٛد اعتراف گوٚو، دوٚپُن، وۄنۍ کِتھ پٲٹھۍ میلہِ مےٚ نجات؟ أمۍ پٔرۍ تِم کلمات یِم قرآنِ مجیدس منٛز چھِ درج۔ أمۍ پوٚر، لا الہ الا انت سبحانک انی کنت من الظالمین۔ لا الہ الا انت سبحانک انی کنت من الظالمین۔ رۄبا، ژےٚ ورٲے چھُنہٕ الہ کٕہٕنۍ، ژےٚ ورٲے چھُنہٕ معبوٗد کٕہٕنۍ، ژےٚ ورٲے چھُنہٕ عبادتس لایق کٕہٕنۍ۔ اگر نہٕ مےٚ ژٕ کرکھ معاف، یقیناً ٹھٔر بہٕ ظٲلِمو اندر رۄبِ کائناتا۔ ترٛیٚیو انہِ گٔٹیو منٛز دیُتُس اللہ تعالیٰ ہن نجات۔ گاڑِ ہٕنٛز انہِ گٔٹ، تٔمۍ سٕنٛدِ شِکمٕچ انہِ گٔٹ، سمندرٕچ انہِ گٔٹ تہٕ دُنیہٕچ انہِ گٔٹ۔ ترٛیٚیو انہِ گٔٹیو منٛز دیُتُس اللہ تعالیٰ ہن نجات۔ ییٚلہِ اللہ تعالیٰ ہس ناد لویُن، اگر از أسۍ تہِ ناد لایو، اسہِ تہِ دی نا ییٚمہِ انہِ گٔٹہِ منٛز اللہ تعالیٰ نجات؟ ییٚمہِ ظُلمت منٛز دی اسہِ تہِ اللہ تعالیٰ نجات؟ دِیِن یتھ جماعتس نجات، یور یِنہٕ والٮ۪ن نجات، یور نہٕ یِنہٕ والٮ۪ن نجات۔ آمین یا رب العالمین۔